اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ سپٹمبرُک 20 تٲریٖخ تہٕ بہٕ چھُس وۄستاد غلام نبی میٖر، Government SSA Primary School چھپرن۔ ٹاٹھیو بچو، بہٕ پرناو آز پٲنٛژمہِ جمٲژ ہٕنٛدٮ۪ن بچن کٲشِر کِتاب، تہٕ یُس سون أزیُک سبق چھُ گوٚبرو، سُہ چھُ وفادار یار۔ تُہۍ پٲنٛژمہِ جمٲژ ہٕنٛدۍ بچہٕ کھوٗلِو پنٕنۍ کِتاب تہٕ صفہٕ نمبر کٔرِو 65۔ گوٚبرو، آز چھِ آتھوار تہٕ مےٚ چھِ گرِ کینٛہہ پنٕنۍ ضروٗری کٲم، ییٚمہِ کِنۍ بہٕ ہٮ۪کہٕ نہٕ آز کوٚمنِٹی کلاس دِتھ کینٛہہ۔ اَوَے کِنۍ کیٛاہ سا سوٗنٛچ مےٚ کہِ نہ، بہٕ دِمو تۄہہِ گوٚبرو آز آف لاین کلاس۔ گوٚبرو، یُس آز سون سبق چھُ، سُہ چھُ وفادار یار۔ وفادار یار وَنو أسۍ تَس یا دوستَس یُس وفٲیی کَرِ، چھا سا گوٚبرا؟ تَس چھِ وَنان وفادار یار۔ وفادار یار۔ گۄڈٕنیُک چھُ اَتھ سٕہہ۔ سٕہہ گوٚو گوٚبرو، سٕہہ چھُ تۄہہِ پَیی، یَتھ أسۍ اُردو پٲٹھۍ چھِ وَنان شیر۔ ڈٲلۍ۔ ڈٲلۍ گوٚو کٲنٛسہِ نِوان کانٛہہ تحفہٕ وحفہٕ۔ گٲٹھِل گوٚو عقل مند۔ پٔژھۍ لو، یہِ چھُ أکِس جانوَرَس ناو۔ یِتھ پٲٹھۍ زَن سٕہہ چھُ، یِتھ پٲٹھۍ چھُ پٔژھۍ لو تہِ اَکھ جانوَر۔ کھَرٕ سٕہہ تہِ چھُ گوٚبرو اَکھ، یعنی کہِ یِم چھِ ترٛےٚ۔ دربٲرۍ، دربٲرۍ گٔے یِم بادشاہَس مان ژٕ پَنٕنۍ دربٲرۍ آسان چھِ تِم۔ ووٗنٛٹ، ووٗنٛٹ چھُ اَکھ گوٚبرو تۄہہِ پَے، ووٗنٛٹ چھُ ووٗنٛٹ یُس ریگِستانَس منٛز چھُ آسان۔ ہاں، تہٕ ییٚمِس یہِ وَنان چھِ کہِ یہِ ہسا چھُ ریگِستانُک جہاز۔ قٲصِد، قٲصِد گوٚو گوٚبرو شیٚش اَنُن نِنہٕ وول، چھا سا گوٚبرا؟ جنگلس منٛز اوس سٕہہ اکھ۔ جنگلٕکۍ سٲری جانور ٲسۍ تس دۄہے ڈٲلۍ انان۔ تس اوس سخ بۄچھِ، تِکیازِ سُہ اوس جنگلُک بادشاہ۔ سٕہن دوٚپ، "بہٕ آیہِ بادشاہ چھُس، مےٚ گژھِ نا ؤزیٖر تہٕ دربٲرۍ تہِ آسٕنۍ؟" تٔمۍ کوٚر پٔژھۍ لوَس آلو۔ دوٚپنَس، "ژٕ کیٛاہ با چھُکھ سخ چالاک تہٕ گٲٹھیُل؟ ژٕ گوٚوکھ میون ؤزیٖر۔" پتہٕ اوٚنُن کھَرٕ سٕہہ تہٕ دوٚپنَس، "ژٕ چھُکھ سخ زوراوار تہٕ تیز۔ ژٕ گوٚوکھ میون رٲچھۍ دار۔" پتہٕ بُلووُن کاو تہٕ دوٚپنَس، "ژٕ چھُکھ دانا تہٕ بیٚیہِ چھُے تیز وُپھ۔ ژٕ کیٛاہ با بنوومکھ پنُن قٲصِد؟" یِتھ پٲٹھۍ بنوو سٕہن پنُن دربار۔ اَکہِ دۄہ آو کاو تہٕ ووٚنُن سٕہس، "بادشاہ سلامت، تۄہہِ چھا زانٛہہ ووٗنٛٹ ماز کھیوٚمُت؟ مےٚ چھُنہٕ زانٛہہ ووٗنٛٹ ماز وُچھمُت تہٕ ووٗنٛٹ ماز کپٲرۍ آسٮ۪م کھیوٚمُت؟" سٕہن دوٚپُس۔ گوٚبریو، یوٚتامَتھ پَرو أسۍ آز، اَمہِ پَتہٕ برٛونٛہہ کُن پَرو صُبحَس۔ تہٕ أسۍ فی الحال پَرو بیٛاکھ تہِ، بیٚیہِ تہِ وَنو بہٕ تۄہہِ اَتھ تھوڑا تھوڑا یَتھ وٮ۪ژنٲیِتھ معنی۔ وفادار یار، گوٚبریو، گۄڈٕنیُک گوٚو سٕہہ، پَتہٕ چھِ ڈٲلۍ، گٲٹھیُل، پٔژھۍ لو، کھَرٕ سٕہہ، دربٲرۍ، ووٗنٛٹ تہٕ قٲصِد۔ یعنی کہِ وفادار یار گوٚو گوٚبرو سُہ یار یُس وفٲیی کَرِ۔ سٕہہ، یہِ گوٚو سٕہہ، ڈٲلۍ، گٲٹھیُل، پٔژھۍ لو، کھَرٕ سٕہہ، دربٲرۍ، ووٗنٛٹ، قٲصِد۔ جنگلس منٛز اوس سٕہہ اکھ۔ دَپان، یہِ اوس جنگل اکھ، اَتھ منٛز اوس سٕہہ اکھ۔ جنگلٕکۍ سٲری جانور ٲسۍ تَس دۄہے ڈٲلۍ اَنان۔ دَپان، جنگلُک پرٛٮ۪تھ کانٛہہ جانور اوس تَس دۄہے تہٕ دۄہے کینٛہہ نَتہٕ کینٛہہ ڈٲلۍ اَنان۔ تَس اوس سخ بۄچھِ، تِکیٛازِ سُہ اوس جنگلُک بادشاہ۔ دَپان، أمِس ٲس واریاہ بۄچھِ تہِ لگان۔ یہِ اوس بٕڑٕ سٕہہ تہٕ مگر یہِ اوس جنگلُک بادشاہ تہِ۔ سٕہن دوٚپ، "بہٕ آیہِ بادشاہ چھُس، مےٚ گژھِ نا ؤزیٖر تہٕ دربٲرۍ تہِ آسٕنۍ؟" دَپان، سٕہن دوٚپ، "بٕے بادشاہ چھُس، مگر مےٚ گژھن نا ؤزیٖر تہٕ بیٚیہِ دربٲرۍ آسٕنۍ؟ یعنی کہِ مےٚ گژھن آسٕنۍ ؤزیٖر آسٕنۍ، بیٚیہِ باقٕے دربٲرۍ، یِم مےٚ مشورٕ آسَن کُنہِ منٛز دِوان۔" تٔمۍ کوٚر پٔژھۍ لوَس آلو۔ دۄہ تٔمۍ ووٚن گۄڈٕنٮ۪تھ پٔژھۍ لو۔ دوٚپنَس، کیٛاہ ووٚنُن پٔژھۍ لوَس؟ "ژٕ کیٛاہ با چھُکھ سخ چالاک تہٕ گٲٹھیُل؟" یو پٔژھۍ لویا، ژٕ ہا چھُکھ سخ چالاک تہٕ بیٚیہِ چھُکھ گٲٹھیُل۔ "ژٕ گوٚوکھ میون ؤزیٖر، ژٕ ہا بناوَتھ بہٕ پَنُن ؤزیٖر۔" پَتہٕ اوٚنُن دۄن کھَرٕ سٕہہ تہٕ دوٚپنَس، "ژٕ چھُکھ سخ زوراوار تہٕ تیز۔" دۄہ اَمہِ پَتہٕ اوٚن أمۍ کھَرٕ سٕہہ، دوٚپنَس، "ہیو، ژٕ چھُکھ سخ زوراوار تہٕ بیٚیہِ چھُکھ تیز پَکَن وول۔ ژٕ گوٚوکھ میون رٲچھۍ دار، ژٕ ہسا گوٚوکھ میون رٲچھۍ دار۔" کیٛاہ گوٚوکھ؟ رٲچھۍ دار۔ پَتہٕ بُلووُن کاو تہٕ دوٚپنَس، ییٚمہِ پَتہٕ بُلووُن کاو تہٕ ووٚنُن کاوَس، "ژٕ چھُکھ دانا، بیٚیہِ چھُے تیز وُپھ۔ ژٕ چھَکھ واریاہ دانا، بیٚیہِ چھُکھ وُپھ کران تیز، یعنی کہِ تیز چھَکھ وُڑان۔ ژٕ کیٛاہ با بنوومَکھ پَنُن قٲصِد؟ ژٕ گوٚکھ میون قٲصِد، قٲصِد گوٚو شیٚشہِ۔ ژٕ حظ یِم اورٕ یورٕ شیٚشہ ویٚشہ اَنان، کَمہِ جایہِ کیٛاہ دٔلیٖل چھِ، کیٛاہ چھُ؟ یِتھ پٲٹھۍ بنوو تٔمۍ سٕہن پَنُن دربار۔ یِتھ پٲٹھۍ بنوو ییٚمۍ سٕہن گوٚبریو پَنُن اکھ دربار۔ اَکہِ دۄہ آو کاو تہٕ ووٚنُن سٕہس، بادشاہ سلامت، تۄہہِ چھا زانٛہہ ووٗنٛٹ ماز کھیوٚمُت؟ کاو دوٚپ، اَکہِ دۄہ ہسا آو کاو۔ کاو کَمہِ خٲطرٕ اوس أمۍ تھوٚومُت؟ شیٚچھ اَننہٕ خٲطرٕ۔ چھا سا گوٚبرو؟ شیٚچھ ویٚچھ اوٚن۔ اَکہِ دۄہ آو کاو، ووٚنُن أمِس سٕہس، بادشاہ سلامت، تُہۍ ؤنۍتو مےٚ، تۄہہِ چھُوا زانٛہہ ووٗنٛٹ ماز کھیوٚمُت؟ کَس ووٚنُن؟ سٕہس۔ دوٚپُن، تۄہہِ چھُوا زانٛہہ ووٗنٛٹ ماز کھیوٚمُت؟ مےٚ چھُنہٕ زانٛہہ ووٗنٛٹ وُچھمُتُے۔ سٕہہ ووٚتھُس، أمۍ ووٚنُس، دوٚپُن، مےٚ نَے ووٗنٛٹٕے چھُنہٕ زانٛہہ وُچھمُت۔ ووٗنٛٹ ماز کَپٲرۍ آسٮ۪م کھیوٚمُت؟ تہٕ ووٗنٛٹ ماز کِتھ پٲٹھۍ آسہِ مےٚ کھیوٚمُت؟ ییٚلہِ مےٚ ووٗنٛٹٕے زانٛہہ وُچھ، تہٕ ماز کَتہِ آسٮ۪م ووٗنٛٹ سُنٛد کھیوٚمُت؟ سٕہن دوٚپُس، یہِ کٔمۍ ووٚنُس گوٚبریا؟ سٕہن۔ چھا سا گوٚبریا؟ چلو گوٚبریا، آز پَرو أسۍ یُتُے۔ صُبحَس پَرو أسۍ یِم برٛونٛہہ کُن۔ بِہِو اللہ تعالیٰ ہَس حوالہٕ۔ خۄدا صٲب کٔرِنو پَنٕنۍ رٲچھ۔ خۄدا۔